تہٕ کوٚر مےٚ ہو پھلوٲے، نو کھٮ۪کھا کِنہٕ نہٕ؟ آوُسو تُلہٕ۔ اے زہر بہٕ بُتھ چھلنَے نا۔ آ، مےٚ وَن تہٕ اَکھ کَتھ، بہٕ کَتہِ ہٮ۪کہٕ ییٖتِس پھٔلِس پٮ۪ٹھ روٗزِتھ روزدار؟ یہِ چھُ جانوَرَن خٲطرٕ، یہِ چھُ برٛٲرِس خٲطرٕ، ژےٚ چھُے بَتہٕ یہِ کیٛاہ یَتھ منٛز؟ یَتھ منٛز؟ پَنٹٮ۪وَس منٛز، یَتھ ہاو۔ گۄڈٕ دِتہٕ نظر، وَرَتھ تٲری چانہِ ماجہِ۔ اورٕ چھِ سارنٕے زَنان شیران بَتہٕ، سانہِ گَرٕچ زَنانٕے گٔے غٲب۔ تٔمِس چھُ ییٚتھۍ رٮ۪تَس پٮ۪وان بوٚڑ دۄد۔ تہٕ دَپان ییٚتہِ زیادٕ زَنان، تَتہِ آبہٕ کامَن تُل۔ نو، اَتے اَکٕے، مےٚ نَے کَرے دوٚیِم، مےٚ اَکٕے کَرے، تاوَن ژھٕنیٛام پانَس۔ پھُٹرو تھو ڈَکھنہِ تہِ۔ نو، یَتھ ییٚلہِ سٲری، ییٚتہِ کُس تان چھِ؟ یَتھ اوس نہٕ ژُ چھۄٹھ لٲگتھٕے۔ ژےٚ چھےٚ یو چیٚنۍ؟ نو، سنگتر تہِ ہو پھوٚٹ۔ بوٗزتھا؟ تُل کھٮ۪و پَتہٕ جلدی۔ سحرو وٕنۍ یو کَرن، کیٛاہ ہو بانٛگ ہو پَرن وٕنہِ۔ اللہ کر بسم اللہ۔ مےٚ مۄکلو کھٮ۪تھ تہِ۔ آنچار ہسا گژھِ آسُن وٕنکٮ۪ن، گوٚو آنچارس مزٕ۔ ہاں؟ ترٛاو، ترٛاو۔ ویسا، ژےٚ دَنہِ دَب۔ ترٛاو نہٕ۔ آنچار ڈَبَس منٛز کیٛاہ سا پھٔلِیو اَتھٕ، اَتھٕ ما ہیٚتیا گٔے آز؟ آے ژےٚ زہر بادَس کر تھپھ۔ لَم لَم، لَمہٕ مۄہروٲلۍ اَنکو رَس لاگناونہِ اَتھَس۔ او، مےٚ باسان روزدٲری روٗز أتنٕے۔ اَدٕ مےٚ ہا پھَٹہٕ چھٲتۍ ویسا، مےٚ ہا گٔے نٔر یَلہٕ، نٔر گٔے یَلہٕ کٔرنٕے یَلہٕ زہر باد۔ یہِ نو زنٛگ تہِ پھَسی لَبہِ منٛز۔ چل ترٛاو۔ ترٛاو۔ بہٕ ہاو کَڑٕ یہِ پانَے۔ کر ژٕ پَنُن کَتھ۔ کھےٚ ژٕ بَتہٕ۔ بہٕ دِمہ، بہٕ دِمہ۔ نہ، ژٕ ہا پھٕٹرایکھ اَتھٕ۔ مےٚ نا ژےٚ پٮ۪ٹھ بھروسٕے۔ مےٚ ہا چھُ تجرُبہٕ۔ اے، ژےٚ زہر بازر ٲسٕس۔ یہِ ہسا پھٕٹرٲو یہِ، بہٕ ہا پھاٹناوے چکلہٕ سۭتۍ نکھوڑ۔ ٹۄپھ ییٚتہِ مہ لاگہ، مےٚ دِوان یہِ ژھۄٹھ لڑٲے۔ کھیٚو پتہٕ، بہٕ کَمہِ سۭتۍ کھٮ۪مہٕ وۄنۍ؟ کھیٚو، کھیٚو، وۄنۍ تٔری کھیٚو۔ کوٚر مےٚ یہِ زہر باد۔ یہِ حظ چھُ برٛٲرِس۔ تہٕ بہٕ ہا کھٮ۪مہٕ وۄنۍ برٛٲرۍ سُنٛدُے۔ یہِ حظ برٛٲرِس۔ یَتھ منٛز نا واتٮ۪م کَلَے۔ پھسیو مےٚ کَلہٕ تہِ۔ او۔ مےٚ حظ پھسے گردن۔ وۄنۍ کیٛاہ ہو کران ژٕ؟ برٛٮ۪کھ دِ۔ برٛٮ۪کھ دِیِو، برٛٮ۪کھ۔ سحر خانہ مۄکلو، سحر تہِ کھٮ۪تھ، بانٛگ مۄکلو۔ ژےٚ کیٛاہ ہو گوٚوُے؟ مےٚ ہا بنیو پُٹھٕ۔ نو، مےٚ ڈٮ۪کہٕ ہو ژوٚٹُتھ مےٚ۔ بوٗزتھا؟ ژےٚ پھسیوکھ حقہٕ تہٕ مےٚ کَتھ چھُکھ نا حقہٕ دِوان چوب؟ یِہوٚے اوسُم گۄڈٕنِچی سحر کُسُے تاوَن پیوٚو، مےٚ پھسیو اَتھٕ أدۍ۔ بانٛگ تہِ لٲجِکھ پَرٕنۍ تہٕ مےٚ چھُ اَتھٕ پھٔسِتھ۔ بہٕ کَمہِ سۭتۍ کھٮ۪مہٕ؟ کھۄرو سۭتۍ کیٛاہ؟ بہٕ نا دِمَے تُہُنٛد کھٮ۪و بیٚہنہٕ۔ ژےٚ ہے کُنہِ۔ یہِ کیٛاہ کھٮ۪مہٕ؟ کیٛاہ لَگے کیٛاہ؟ مےٚ چھُ تَتھ خۄش گژھان کَرُن یہِ سحر۔ اَدٕ گژھ نا۔ ہا، بہٕ ہا روزٕ تھۄکہِ پٮ۪ٹھ۔ ہا؟ بہٕ ہا نٮ۪نٛگراو پننی تھۄکھ۔ رَٹیو سنگتر جوٗس۔ مگر یہِ اوسُے گگڑن اَپارِ کھیوٚمُت۔ اچھا زہر۔ وۄتھ گوٚبریا، بہٕ ہا روزٕ تَمٲکۍ دامَس پٮ۪ٹھ، مےٚ ہا گٔے اَمِکۍ تسلی۔ وۄتھٕ، وۄتھٕ، ژےٚ چھُے تَموکھ تہِ اَکھ غذا۔ وۄتھ۔ ژٕ چھُکھ نا چین سموکر۔ تو، ژٕ کران یوٗتاہ بوٚڑ اورَے بانٛگ مۄکلٲکھ ٲدۍ پٔرِتھ، تَتھ ہے گوٚو اوٚڑ گنٹہٕ لگ بگ۔ مۄکلو گوٚو؟ ژٕ چھُکھا وُنہِ چَونٕے؟ مےٚ نَے ووٚن کٲنٛسہِ چَنہِ۔ تھاو وۄنۍ، دُہٕلۍ کھاوا گژھکھ۔ یو دُہٕلۍ کھاوا ہٮ۪کو گٔژھِتھ تَمہِ سۭتۍ۔ اَدٕ کیٛاہ گژھکھ؟ پَکھ تیٚلہِ شۄنٛگو۔ ہاں؟ پَکھ تیٚلہِ شۄنٛگو۔ یا کیٛاہ کَرٮ۪کھ وۄنۍ؟ ییٚلہِ لَگہِ روٗد یِتھَے کٔنۍ، یوٚتام نہٕ وۄنۍ صُبحن گژھِ ڈاکٹرَس نِش۔ ڈاکٹرَس نا، ژٕ چھُکھ کھارَس نِش نیُن، سُہ دِیی ٹَکھ دِتھ۔ کَتھ ہیوٗ اَتھَس ہا؟ یَتھ ہو۔ ہے، زہر باد کوٚرُے پَکُن، نَتہٕ چھُ مےٚ سعودی عرب گژھُن، تَتہِ چھُ کٲنٛسہِ چَندَس ترٛاوُن اَتھٕ، بَس، تَتہِ چھِنہٕ اَتھَے ژَٹان۔ ہاو، مگر اَکھ کَتھ وَنَے، ژےٚ کیٛاہ شوٗبان یہِ؟ آ، ہیٖروٕنۍ ناو گٔیی بٔڑِتھ، کیٛاہ چھُکھ برٛٹھیومُت؟ بیٚیہِ گوٚو پَتہٕ بِہُن شامَن ہُتہِ گۄڈٕنِکِس صفَس، بیٚیہِ گوٚو کھیٚنۍ تَتہِ اِفتِیار پارٹی۔ الحمدللہ، میٛانہِ کھۄتہٕ دۄہ چھُ آز دوٚر۔ ژٕ کیٛاہ اوسُکھ کَران؟ کِہیٖنۍ نہٕ حظ، بہٕ اوسُس یِمہٕ دٲے گنٛڈان یَتھ۔ اچھا، گنٛڈ تھا؟ اَوا۔ یِتھَے پٲٹھۍ چھا گنٛڈان حظ؟ مےٚ دوٚپ زینہ۔ اَتھ ژھٕن بَلاے، ژٕ وَن مےٚ ییٚتہِ کیٛاہ چھُ دوٚر؟ یا سِگریٹ مُشُک؟ ییٚتہِ اوس پھَکھ ہیوٗ تھوڑا، مُشکہٕ تُج ٲس نہٕ ایویلیبل کینٛہہ، وۄنۍ زالٮ۪م سِگریٹ، مےٚ دوٚپ ییٚتہِ ژَلہِ یہِ۔ پانَس چھُم نہٕ أتھی زولُن۔ نہ، کمرٕ ژھٕن بَلاے، ژےٚ چھُے ٲسَس تہِ گانٛدِ، وۄنۍ ما دِوان؟ مےٚ ٲس نا ٲسَس پھَکھ، پَتہٕ زولُم سِگریٹ، مےٚ دوٚپ یہِ ژَلہِ۔ ژٕ کَر کٲم، ژٕ دِ پانہٕ سۭتۍ تُج، ژےٚ چھُے پانہٕ سۭتۍ پھَکھ یِوان۔ نہ حظ، کیٛاہ وَنَے، مےٚ چھِ چھٲتۍ خراب اَتھ بِذٲتی زٕ ترٛےٚ دۄہ۔ تھۄکہٕ گنٛڈ گژھان، تھۄکہٕ گنٛڈ۔ گژھان ژےٚ گژھان یَتھ مٲسۍ آمٕژ۔ ژےٚ چھےٚ پَے ییٚلہِ مےٚ خانٛدارِنۍ ژٔٹ۔ کَس سۭتۍ؟ کَس سۭتۍ؟ سۄ گٔے۔ کَس سۭتۍ؟ گَرِکٮ۪ن سۭتۍ۔ ختم گٔے، ختم۔ مِنٹ چھُنہٕ نیران، مِنٹ۔ مےٚ چھِ پَتہ۔ ژٕ وٕچھ، تَرُن چھُم فِکری، نَتہٕ ہُتھ کٔنۍ اگر عام دۄہ اوس آسان گَنٹہٕ گوٚمُت، وٕنکٮ۪ن چھُنہٕ مِنٹ گژھان۔ ہاے۔ ژٕ خربٕزا 2.5 کِلوٗ وٲلِتھ، بیٚیہِ چھُکھ دَپان دۄہ چھُنہٕ تَران فِکرِ۔ نہ، بہٕ کَتہِ، بہٕ چھُسے وٕچھان أتھی چھا۔ اَوا۔ مگر یہِ اوس وٕنہِ 3 کِلوٗ مےٚ برونٛٹھ کَنہِ۔ اَوا، یہِ چھُے پیٹرولُک پٲٹھۍ، یہِ چھُے ہوا، ہوا گژھان۔ ہُم پردٕ أنۍ اَسہِ راتھ۔ اَصٕل چھُ۔ اَصٕل چھا؟ آ، صحیح۔ مےٚ باسان، ژےٚ چھُے یِروٕنۍ ناو، ژٕ چھُکھ دُہلہِ کھاوان۔ نہ۔ سانہِ گرٕ منٛز روزِ کانٛہہ دُہُل کھاو؟ دٔچھُن اَتھ کَتہِ چھُے؟ اَتھ کیٛاہ کوٚرُتھ ژےٚ؟ نہ حظ، کالہٕ دوٚپ مےٚ آنچار رَس ترٛاو۔ زہر باد یِمن أزچٮ۪ن کمپنین، یِم چھِ بناوان گٲلۍ پیوٗنٛت پٮ۪لہٕ ٲڑ رَس۔ مےٚ ترٛٲو اَتھ، اَتھ منٛز، بس اَتھ پھسیو أتھۍ منٛز۔ یہِ چھُ أتھۍ منٛز تَنہٕ پٮ۪ٹھ۔ نہ حظ، مےٚ نَے سحر تہِ آو کھٮ۪نٕے۔ مےٚ باسان، یہِ چھُ ڈامبٕے، ژٕ تھایَکھ 13 دۄہَن یہِ أتھۍ منٛز، دَپَکھ مےٚ چھُنہٕ وۄنۍ روزان۔ نہ حظ، بہٕ کیٛاہ زور کَرٕ سا، ییٚلہِ روزِ۔ ٹھیٖک۔ بہٕ کَرٕ سا زور؟ نہ۔ کٔڑِتھ تہِ ما ہٮ۪کَن ژھٕنِتھ، پوٚش چھُ۔ بہٕ نیرٕ۔ سُہ آسٮ۪کھ روزدارٕے۔ ٹایٹ۔ ہاں؟ ٹایٹ۔ نہ حظ، تَلہٕ حظ یَوٕ ہاو۔ ژےٚ زٕ رنٛگ کٔرِتھ، ژٕ کیٛاہ وَنان، ژےٚ بَتہٕ بَنٹَنا لَگومُت۔ یہِ چھُ مےٚ تَمی ساتہٕ کھیوٚمُت ٲلوٕ، بیٚیہِ ٲس تَتھ پھٮ۪کھ، یہِ لیٚدٕر زیادٕ۔ آ، دَپ ژٕ روزدارٕے چھُکھ۔ واہ، واہ۔ چلو۔ چایہِ نِش اَصٕل۔ نہ، بہٕ تے روزدارٕے چھُس۔ اَہَن، ترٛٹھ چھِ۔ پھوٚٹیو میٛادٕ، ژٕ کیٛازِ چھُکھ ڈاکر ترٛاوان؟ ہتا ژھوٚرُے ڈاکُر کھوٚت میٛادَے، خٲلی چھُکھ اَسہِ نا۔ نو پھوٚٹیا میٛادٕ گوٚو کھا، بہٕ وَنہٕ یہِ کیٛاہ؟ ہٮ۪نٛد وٮ۪نٛد، یہِ گوٚو نو، یہِ کٔمۍ کھیوٚمُت؟ یہِ ہاو آو یَپٲرۍ مُسافِر اَکھ، ژےٚ چھے پَیی چٲنِس مٲلِس چھُ دِل اویُل۔ تٔمۍ ووٚن یِژٕے ہَن، دوٚپُن، بہٕ چھُس فاقَے۔ نو فاقَے کوٚر مےٚ کھا بہٕ بَردٲنۍ؟ ژےٚ پٔتمہِ لَٹہِ مُسافِرَن دوٚپُے توٚملہٕ ٹھیلَس دِ اَتھٕ، ژےٚ تَتھ نَکھٕ دیُتُتھ گَرِ ترٛووُتھ۔ نو، ژٕ چھُکھ سُے مول آو، ژٕ کَتہِ دِکھ مُسافِرَس ہٮ۪نٛد وٮ۪نٛد؟ نا، یَتھ ماہِ رمضانَس منٛز چھُ مےٚ دِل کۄمبلان، شمہٕکۍ پٲٹھۍ۔ ژےٚ نَے دِلٕے چھُے تہٕ کۄمبلہِ کیٛاہ؟ چلو، کر ژھۄپہٕ، یہِ چھُکھ وَنان۔ سیوٚد وَن تَلہٕ، ژےٚ ما چھُتھ کھیوٚمُت کینٛہہ؟ کِہیٖنۍ نا چانہِ۔ یہِ کیٛاہ ہاو؟ یہِ کیٛاہ؟ یہِ ہاو اَسہِ ہٮ۪نٛد وٮ۪نٛد کھٔنٛڈ سحرٕے زٕ۔ یہِ کَپٲرۍ سیٚدے؟ سیٚدے۔ زہر یہِ کَپٲرۍ؟ ہتو، ہتو، ژےٚ حظ چھُے آز بَنیومُت امبریش پوٗری نٔر۔ دوٚپمَے یہِ کَپٲرۍ؟ یہِ حظ چھُ سحرٕچ ٲسمٕژ زہرِ۔ اَدٕ یہِ ڈَبہٕ کَڑ نٮ۪بر۔ نو، ییٚلہِ نہٕ درٛاوٕے۔ نیرِ کیٛازِ نہٕ؟ یہِ چھُ کانٛہہ ڈام لاگان، رٮ۪تہٕ کِس رٮ۪تَس گژھی نہٕ پیوٚر کھیوٚن کینٛہہ۔ أتھۍ چھِ دَپان لُکَن، بہٕ چھُس یہِ ڈَبہٕ موٗجوٗب چھُس نہٕ کھٮ۪وانٕے کینٛہہ۔ پنجہِ پاوَے أتنی، مگر نٮ۪بر کَڑَے۔ ژٕ ہٮ۪کھ شامَن ہیٚتھ۔ ژٕ ہٮ۪کھ شامَن ہیٚتھ۔ ہتا، اگر نہٕ ڈَبہٕ نیرِ، مگر نٔر نیرِ۔ روزدار تہِ چھے بِہُن، بوٗزتھا، ڈَبہٕ کَڑَن بہٕ کُنہِ تہِ حالتَس منٛز۔ اے سا، اَتھ پھٹیا زہر باد کوٚر یا۔ سہل درٛاو، سہل درٛاو، مول۔ ڈام مول اکھ، سہل درٛاو۔ کۭتیاہ کۭتیاہ بنیووُے مول تھار؟ توتہِ چھُے نہٕ یژان میون۔ تھار بنیووُے، بوٗزتھا؟ یہِ تۄہہِ یہِ کھٮ۪کھ، وۄتھ تھوٚد۔ نہ، بہٕ کَتہِ روزدار بیٚہہ۔ بہٕ روزدار چھُس۔ پھوٚٹُے میٛادٕ۔ ہہ، بیٚیہِ دُہٕلۍ کھاو نہٕ ژےٚ بہٕ فِکرِ تارَے۔ کٕہٕنۍ بیٚہہِ نہٕ سانہِ گرِ دُہٕلۍ کھاو۔ اگر دُہٕلۍ کھاو بیوٗٹھ کانٛہہ، یَلہٕ ترٛاوُن نہٕ کینٛہہ۔ کرنی چھِ۔ کرنی چھَلہٕ تہٕ پھَلہٕ۔ یہِ کیٛاہ چھُ کھٮ۪وان؟ کِہیٖنۍ نہ۔ یہِ کیٛاہ؟ یہِ ہاو ہٮ۪نٛدوٮ۪نٛد۔ ژےٚ یَپارِ مےٚ اوسُکھ وَنان۔ یہِ کیٛاہ؟ یہِ ہاو اوسُس بہٕ ٹرٛاے دِوان۔ کرنی دَبہٕ دانہِ۔ بہٕ اوسُس وٕچھان ہارٹ فیل زَن گٔیاس۔ ہے، زہر باد لَدٕ۔ یَس گٔے وٕچھان ٲسَس کُن۔ وۄتھ تھوٚد، ییٚمہِ ہٮ۪نٛدِ سۭتۍ کَرو وۄنۍ اِفطار۔ پرٛار وٕنہِ نا کوٚرکھٕے۔ وٕنہِ نا 5 مِنَٹ ہے روٗدۍ پَتہٕ اَپارِ۔ نو، اَدٕ تام بیٚہمو ییٚتنٕے اورٕ۔ تُہۍ کٔرنی زہر۔ اورٕ کوٚت گژھو، تام بیٚہمو ییٚتنٕے۔ وۄتھ تھوٚد۔ یہِ ہسا کوتاہ ٹایم روٗد؟ ٹوٹھ، بہٕ کیٛاہ وَنَے، وٕنہِ حظ چھُ ٹایم 5، 6 مِنَٹ آسن زٕ ژور۔ دوٚپمَے، مگر أسۍ کٲشِرۍ حظ چھِ کَلہٕ ہیٚر، نو۔ ژٕ وٕچھ، ییٚلہِ أسۍ سحرَن چھِنا وۄتھان، تَمہِ ساتہٕ چھِ أسۍ پرٛاران پننہِ مسجد، یوٚتام نہٕ بانٛگ پَرن، توٚتام چھُ کھیوٚن۔ ییٚلہِ افطار ووت، تَمہِ ساتہٕ اگر گژھِ نا لنٛدنہِ تہِ کرٛٮ۪کھ، اللہ اکبر، پَتہٕ بوزو فونہٕ مٔنٛزۍ۔ سۄ تہِ چھُ قبوٗل۔ افطار! افطار! ہتو نفژٕ مٔکرے نٮ۪بر کڑ، یہِ حظ شُرۍ دِوان ہتو۔ یہِ حظ چھِ شُرٮ۪و کرٛٮ۪کھ۔ بہٕ تھاوَے ٲسَس منٛزٕے یوٚتام کَرن۔ کَتھ تاونَس لوٚگ۔ بہٕ نا نٮ۪نٛگلاو چانہِ نٕے۔ ہے، بہٕ پھیرٕ تَلہٕ پٮ۪ٹھ غذا وَسہِ بۄن کُن۔ وُنہِ کھیوٚو نہٕ کینٛہہ۔ ہاں؟ وُنہِ کھیوٚو نہٕ کینٛہہ۔ آرجِنل افطار۔ افطار۔ آے، ٹوٹھ۔ بھیا سا، یوٚتامَتھ کھوٚتُس بُک۔ مےٚ باسیو اگر اہن، ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ وٕچھ، مےٚ ٲس پَے ژٕ چھُکھ دُہٕلۍ کھاوان۔ اچھا۔ ژےٚ ٲسٕے میٛٲنۍ پَے بہٕ چھُس دُہٕلۍ کھاوان۔ بہٕ چھُس روزدار۔ نہ، کیٛازِ مےٚ أنٛدرٕ کَنہِ چھُ وارٕ کارٕ کھٮ۪وان۔ اچھا۔ أسۍ کَس ٲسۍ یہِ دھوکہٕ دِوان؟ أسۍ کَتھ موٗجوٗب ٲسۍ بِہِتھ روزدار؟ مےٚ نَے تَران سَمجھٕے۔ أسۍ ٲسۍ پنٛنِسٕے پانَس دھوکہٕ دِوان۔ لَگیو باو شۄنٛگَے، ہہ؟ نہ، نیر شۄنٛگ، بَتہٕ کھٮ۪کھ نا؟ نہ، وۄنۍ کوٚت کھٮ۪مہٕ بَتہٕ؟ اَتہِ کوٚت وَسہِ وۄنۍ؟ ژٕ دِ نظر، کیلہٕ درجن ژور برٛیٚکۍ۔ اَدٕ نیر۔ کھٮ۪ن کھٮ۪ن ہن برٛیٚچھِتھ۔ مےٚ چھُ پوٗرٕ پٕلان، بہٕ کھٮ۪مہٕ یوٚتام، نیر۔ نہ، کھٮ۪کھ نا؟ بہٕ حظ چھُ پٮ۪ٹھ ؤسِتھ۔ ہوا۔ اَتَے موجٲے، کیٛاہ کوٚروٕ؟ اَوا، کیٛاہ، أسۍ کیٛاہ کَرٕہاو؟ پیارو کیٛاہ؟ اَوا، ژٕ کیٛاہ چھُکھ نیٹ دِوان؟ ہَتو، مےٚ ہا گوٚو زیادٕ۔ زیادٕ گوٚو یو؟ اَدٕ کیٛاہ؟ اَو، ژٕ کیٛاہ چھُکھ سحرَن وۄتھان سُلی؟ ہَتو، سحرَن وۄتھان۔ کیٛاہ حظ چھِ؟ گۄڈٕ چھُ پٮ۪وان وٹساپَس سٹیٹس تھاوُن۔ تَمہِ پَتہٕ چھُ پٮ۪وان اِنسٹاگرٛامَس سٹیٹس تھاوُن۔ گۄڈٕ چھُنہٕ لُکَن ہاوُن، اَوا بہٕ ووٚتھُس۔ ہاو۔ کیٛاہ، آز ما چھِ لُکھ ماننٕے اَمہِ وَرٲے؟ اگر نہٕ وٹساپَس پٮ۪ٹھ ژےٚ سٹیٹس تھووُتھ، تَمیُک مطلب گوٚو ژٕ چھُکھ نہٕ روزدار کینٛہہ۔ اگر نہٕ ژٕ اِنسٹاگرٛامَس پٮ۪ٹھ گوٚوُکھ، تَمیُک مطلب گوٚو ژٕ چھُکھ نہٕ روزدار کینٛہہ۔ زَن نہٕ تھایہِ کانٛہہ۔ تٔمِس نَے روزے چھَنہٕ أسۍ۔ آز چھَنہٕ تٔمِس روزے۔ أزکِس ماڈٲرٕن زمانَے، آز چھَنہٕ تٔمِس روزے۔ وۄتھ تھوٚد لَگیو نیر ژٕ تہِ۔ ہتو وٕچھ تہٕ ژٕ، سحر۔ بہٕ کیٛاہ وٕچھ وۄتھ نیر؟ سحرَن کٔرۍ زِ اَکہِ لَٹہِ چیک۔ اورٕ نا مانی کانٛہہ، اگر نہٕ ژٕ سٹیٹس تھایَکھ نا، کٕہٕنۍ مانی نہٕ ژٕ چھُکھ روزدار۔ بہٕ دِمہٕ نظر آز۔